مقامِ درِ زینب۔ کٔرِو مَس تہٕ ؤلِو بِہِو یوکُن۔ یہِ بَنان نوٚو آز۔ فیاض، بیٛاکھ چھُ مایِک۔ وَلہٕ سا بِہِو سا تُہۍ یوکُن، یوکُن بِہِو تُہۍ، تُہۍ بِہِو سا یوکُن۔ وَلہٕ سا بِہِو سا تُہۍ یوکُن۔ نہ، وۄنۍ کیٛاہ سا؟ گورمٮ۪نٛٹ ٲس سۄ معلوٗم گورمٮ۪نٛٹ ییٚمے پٮ۪ٹھ چلان۔ تِم ٲسۍ لوٗٹھ کران، ییٚتہِ کیٛاہ اوس؟ ییٚمہِ ساتہٕ أسۍ صدام نِس زمانس منٛز ٲسۍ، صدام نِس زمانس منٛز ٲسۍ ییٖژ لژھ اَتہِ أنٛدرٕ۔ سُہ کَتہِ یی تَتہِ؟ سُہ اوس پَتہٕ چھُ ییٚمہِ ساتہٕ ییٚمہِ طرفہٕ ٲسۍ اوترٕ۔ نہ، نہ، یپٲرۍ یِیِو، یپٲرۍ، یپٲرۍ یِیِو حظ۔ قٲلیٖن چھِ ییٚکیٛاہ، ؤلِو یپٲرۍ بِہِو۔ روزٕ جناب زینبِ کُبریٰ سُنٛد، جناب زینبِ کُبریٰ سُنٛد روزٕ۔ درِ زینب، تِلہِ زینبیہ۔ یہِ گوٚو نا سُہ تھزرس ییٚتٮ۪تھ کھٔژ، سُہ گوٚو یِہوٚے۔ آ۔ بسم اللہ۔ بر محمد و آل محمد پر صلوات۔ اللهم صل على محمد وآل محمد وعجل۔ یہِ چھُ بیٛاکھ مقام یَتھ وَنان چھِ دَرِ زینب، ییٚتٮ۪تھ جنابِ زینب سلام اللہ علیہا وُچھان ٲس۔ تۄہہِ کٔرِو اندازٕ، فرات، نہرِ علقمہ، ییٚتٮ۪تھ حضرت عباس شہیٖد آو، یہِ آب ووٚتھ۔ پتہٕ وٕچھِو کپٲرۍ کپٲرۍ آو، صرف یوٚتَتھ گوٚژھ نہٕ خیمہٕ گاہ آب واتُن۔ خیمہٕ گاہ چھُ ییٚمہِ اپارِ۔ خیمہٕ گاہ۔ تَتھ چھُ ییٚمہِ اَپارِ۔ تۄہہِ وٕچھِو علی اکبر تہِ کَتٮ۪ن چھُ پیوٚمُت، علی اصغر تہِ کَتٮ۪ن، امام حسین اوس ییٚمہِ دۄہ پٮ۪ٹھ واتان۔ تَوَے دَپیومو ٲدۍ ذہنَس منٛز تھٲیزیو نقشہٕ کَپٲرۍ کَپٲرۍ، کوتاہ مٔنزِل چھُ تہٕ کۭتیٛاہ پھیرٕ پیٚیہِ حضرت سید شہداء سۭتۍ۔ مگر ییٚمہِ ساتہٕ ٲخری مرتبہٕ اوس، ییٚتٮ۪تھ اوس دَرِ زینب، یہِ اوس سٮ۪ٹھاہ تھوٚد۔ یہِ کربلا ییٚتٮ۪تھ تُہۍ وٕچھان چھِو قتل گاہ، اَتہِ پٮ۪ٹھ ٲس برابر پٮ۪وان اَتھ سرینگرَس کُن نظر۔ یہِ اوس بیابان، ییٚتٮ۪تھ ٲس لۄکٕٹ مۄکٕٹ، کٲشِرۍ پٲٹھۍ وَنو، لۄکٕٹ مۄکٕٹ پۄتھ تھٔنگی ہنا تھزر۔ تٔتھۍ پیوٚو پتہٕ ناو دَرِ زینب۔ یہِ ٲس ہٮ۪کان وٕچھِتھ بۄنہٕ کَنہِ چھُ بوے اوسمُت۔ ییٚمہِ ساتہٕ امام حسین علیہ السلام اوس اَتٮ۪تھ خیمہٕ گاہ، اَتہِ اوس کانٛہہ دِوان شہیٖد آلو، آقا مےٚ حظ کوٚرُے جان فدا، امام حسین اوس بوزان۔ سُہ اوس دوان دوان گژھان اوٚتَتھ برابر، اَتٮ۪تھ اوس أمِس شہیٖدَس اَنان، واتراوان اوس ییٚتٮ۪تھ گنجِ شہداء چھُ امام حسین قبرِ۔ اَتٮ۪تھ اوس تھاوان، خیمہٕ گاہ تہِ اوسُکھ نہٕ اَنان کینٛہہ، کیٛازِ اَتہِ پٮ۪ٹھ اوس بیٛاکھ مرحلہ، دَپان اوس یِمَن بیٚنٮ۪ن گوٚژھ نہٕ اذیت آزار واتُن۔ تِم آسہٕ تَتہِ، پَتہٕ اوس امام حسین یِوان، اَتہِ پٮ۪ٹھ وارٕ وارٕ واتان اوس خیمہٕ گاہ۔ زینب ٲسٕس سلام۔ سوال کران، بے سوال کُس گوٚو شہیٖد؟ بیٚیہِ فلٲنۍ گوٚو شہیٖد۔ زینب کبریٰ ٲس بیٖبن وَنان، فلٲنۍ گوٚو شہیٖد۔ پتہٕ ییٚمہِ ساتہٕ خبر اوس واتناوان حسین، مگر ییٚمہِ ساتہٕ وۄنۍ حسین چھُ تنہِ تنہا، وۄنۍ کُس انہِ خبر؟ تُہۍ وٕچھِو وٕنی خیمہٕ گاہ۔ تٲریٖخ چھِ لیکھان، جناب زینب دوٚپ، خۄدایا، انٮ۪م نا بٲے سٕنٛز خبر کانٛہہ؟ کیٛازِ وۄنۍ چھُم نہٕ مردٕ گٲڑۍ کٕہٕنۍ یُس مےٚ خبر انہِ پنٛنِس بٲے سٕنٛز۔ جناب زینب ٲس گایے یہِ خیمُک پردٕ تھوٚد تُلان، نظر ٲس دِوان، اَتہِ اوس نہٕ کُنہِ کِنۍ آلوٕے گژھان۔ پتہٕ چھُ تٲریٖخن نقل کوٚرمُت، ییٚلہِ حسین علیہ الصلوۃ والسلام اتھ قتل گاہس منٛز پیوٚو، اتھ سرینگرس منٛز پیوٚو، گُرِس نِش لاکم اتھٕ منٛز گٔے، یہِ گُر گوٚو دوان دوان، بہٕ ترٛاوہن امام حسین۔ کیٛازِ امام حسینس چھُم نہٕ حال، أمِس چھُم نہٕ وۄنۍ لاکم تہِ اتھس کٮ۪تھ۔ یپٲرۍ وٕچھُن أمۍ سٕنٛدِس بدنس سٲرسٕے تیٖر، یہِ چھُ ژھاران سرٛنٮ۪ر کتٮ۪تھ چھُ گُر۔ أکِس جایہِ وٕچھُن سرٛنٮ۪ر پہمتھ ییٚتٮ۪تھ قتل گاہ چھُ۔ أتھی ووت گُر بۄن، یہِ زیٖن لوگُن تھزرس سۭتۍ۔ وارٕ وارٕ لوگُن امام حسین پتھر۔ ییٚلہِ پتھر آو لاینہٕ، وۄنۍ ما گٔے کُنہِ کِنۍ آواز؟ ہل من ناصر یِم صدا گٔے۔ اوٚتانٮ۪تھ ٲس زینب بوزان یِم صدا، مگر امہِ پتہٕ گٔے نہٕ صدا کینٛہہ۔ جناب زینب چھِ یِوان، خۄدایا، انہِ نا کانٛہہ خبر، انہِ نا کانٛہہ خبر، کٕہٕنۍ چھُنہٕ۔ ییٚلہِ یِہوٚے صدا گوٚو، قتل الحسین بکربلا، ذبح الحسین۔ اے امام حسین آو مارنہٕ، اے امام حسین آو شہید کرنہٕ، أمۍ لرزوو خیمہٕ گاہ، أمۍ لرزوو کربلا۔ زینبس باسیو مطلب شاید زینب گٔے لاچار۔ خدایا، یِم کم صدا گٔے؟ دوان دوان وٲژ یتھ تھزرس پٮ۪ٹھ۔ اتہِ تہِ چھِ دِوان نظر۔ اتہِ چھُس نہٕ اتھے یِوان کھووُر۔ تامتھ پیٚیس نظر سرٛنٮ۪رس کُن۔ دوٚپُن، سبحان اللہ۔ اتہِ وُچھُن شِمرِ ملعون امام حسین سیٖنس پٮ۪ٹھ سوار گوٚمُت۔ یہِ مُبارکس ضربہٕ کٔرمٕژ۔ امام حسینس کران ذبح۔ جناب زینبن کوٚر آلو۔ اے عمر ابن سعدہ، اے عمر ابن سعدہ، اے ژٕ چھُکھا میٲنِس بٔڑِ بابُن کلمہٕ پران؟ اے حسین زہرا زن ذبح کران۔ دپان أمۍ ملعوٗنن ووٚن نہٕ کٕہٕنۍ جواب۔ أتھۍ منٛز گوٚو زلہٕ زلہٕ، انہِ گوٚٹ گوٚو۔ پرٛٮ۪تھ طرفہٕ چھُ گژھان انہِ گوٚٹ، پرٛٮ۪تھ طرفہٕ چھُ گژھان واہ حسینا، واہ حسینٕکۍ فریاد گٔے۔ تاریخ لیکھان اَمے ساتہٕ، ییٚمہِ ساتہٕ یہِ زلہٕ زلہٕ گوٚو، شاید آسہِ فاطمہ زہرا وٲژمٕژ، شاید آسہِ پیغمبر ووتمُت، علی مرتضیٰ ووتمُت۔ ییٚمہِ ساتہٕ یہِ امام حسین ذبح آو کرنہٕ، راوی دپان، دوٚپُن، امام حسینس زبان نٮ۪بر درٛامٕژ۔ بہٕ گوس عمر ابن سعدس، اے عمر ابن سعدہ، اے کیٛاہ فرق گژھِ امام حسینس دِمو اکھ گِلاس ترٛیش؟ أمۍ ملعوٗنن ووٚن نہٕ جوابٕے۔ بہٕ گوس دوان دوان، مےٚ اوٚن آبہٕ گِلاسہٕ۔ ییٚلہِ بہٕ اوٚتَتھ ووتُس، مےٚ وُچھ زلہٕ زلہٕ گوٚو، انہِ گوٚٹ گوٚو، کِہیٖنۍ چھُم نہٕ اَتھِ یِوان۔ مگر تامَتھ وُچھُم وارٕ، مےٚ دوٚپ، خۄدایا، یہِ کُس وَدان؟ یہِ آوازے وَدنہِ گژھان۔ حسینے وُنی اوس، یَتھ کیٛاہ گوٚو؟ یہِ کیٛازِ چھُنہٕ اَتھِ یِوان؟ تامَتھ وُچھُم شُمُر، حلبس منٛز سر، زار زار وَدان۔ کار تمام کوٚرمُت۔ ودان کیٛازِ چھُکھ؟ زار زار کیٛازِ چھُکھ ژلان؟ ودان تہٕ ژلان۔ دوٚپنس، بہٕ نِمے سر حسین سُنٛد عمر ابن سعدس نِش۔ دوٚپنس، ادٕ ودان کیٛازِ چھُکھ؟ دوٚپنس، ودان چھُس، پتہٕ پتہٕ چھم بیٖما پتہٕ دوران۔ صدا دِوان، پوٚترو، ہے موے لٔگیا پوٚترو، ہے ترٛیش دِژ پوٚترو، ہے پرزٕنووُکھ نا پوٚترو۔ سید ابراہیم۔ توٚتُے یِتھ کٔرِس لیلہٕ تیٚلہِ۔ سُہ مٔرِتھ پوٚترو۔